السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ کہِ کِتھ کٲٹھۍ چھِ ہسبنڈ ژھٕنان پننہِ وایفہِ مٲرِتھ۔ دوستو، یہِ ویڈیو وٕچھِتھ گٔژھِو تُہۍ حٲران کہِ کٕم کٕم واقعہ چھِ آز پیش یِوان۔ دوستو، یُس زن یہِ أہنٛز وایف چھِ ٲسمٕژ، یہِ چھِ ٲسمٕژ تیٖر رچھان باغس منٛز۔ یُس زن یہِ أہُنٛد ہسبنڈ چھُ، یہِ چھُ گژھان اور باغس منٛز۔ تَمہِ پتہٕ چھِ وٕچھان کہِ اَتہِ چھُنہٕ کٕہٕنۍ، یہِ چھُ کران کٲم، یہِ چھُ ژھٕنان پننہِ وایفہِ گۄڈٕ مٲرِتھ، تَمہِ پتہٕ ژھٕنان أمِس تیٖرِس مٲرِتھ۔ تَمہِ پتہٕ چھِ اَتہِ پٮ۪ٹھ کٲم کران، یہِ چھُ واتان نزدیٖکی پُلیٖس سٹیشن، تَتہِ کران اکھ FIR درٕج کہِ میٲنۍ وایف ہسا چھِ مِسِنگ۔ دوستو، أمِس چھُ باسان کہِ پُلیٖسَس گژھِ نہٕ مےٚ پٮ۪ٹھ شک کِہیٖنۍ تہِ، کیونکہِ یِمن باسہِ کہِ اورٕ چھُ ہاپُت آمُت، اورٕ چھِ کینٛہہ بلاے آمٕژ، تٔمِس چھِ یِم ژھٕنمٕتۍ دۄنوَے مٲرِتھ۔ لیکن پُلیٖس ما چھُ، پُلیٖسَس اگر معموٗلی ثبوٗت میلہِ، تِم چھِنہٕ پتہٕ ترٛاوان اَتھ کیسَس کِہیٖنۍ تہِ۔ دوستو، تَمہِ پتہٕ کیٛاہ چھِ کٲم گژھان؟ پُلیٖس چھِ لاگان اَتھ پٮ۪ٹھ اِنویسٹِگیشن کَرٕنۍ، تِمَن چھِ أمِس نفرَس پٮ۪ٹھ شک گژھان۔ تِم کیٛاہ چھِ کٲم کَران؟ تِم چھِ أمِس نِوان رٔٹِتھ، تَمہِ پتہٕ دِمو واریاہ زیادٕ چوب۔ تہٕ تَمہِ پتہٕ واریاہ ٹایمہٕ بعد چھِ ہٮ۪وان ذِمہٕ کہِ یہِ ہسا اوس مے کوٚرمُت، تٔمِس چھِ پُلیٖس أمِس اٮ۪ریسٹ کَران، أمِس نفرَس۔ تہٕ سوٗنٛچِو پانَے کہِ کِتھ کٲٹھۍ چھِ اَکھ ہسبنڈ پننہِ وایفہِ ژھٕنان مٲرِتھ۔ تہٕ أمِس نفرَس سۭتۍ کیٛاہ گژھِ یُن کَرُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر، کیونکہِ یہِ چھُنہٕ اَکھ اِنسان اوسمُت کِہیٖنۍ تہِ، کیونکہِ یُس نہٕ أکِس جانوَرَس، یُس نہٕ أکِس پننہِ وایفہِ وٕچھ، سُہ کَتہِ چھُ اِنسان؟ دوستو، أمِس سۭتۍ کیٛاہ گژھِ یُن کَرُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ باقٕے مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔